مسجد امیر معاویہ تیل بل جامع اہل حدیث صاحب امہ موجوب بناؤن تاکہ یتکن جوانن جڑو رشت کت سی مسجد شریف سی یم بہن درس قرآن سندر درس حدیث سندر یتی اخلاق تعلیم دن توحید تعلیم دن سنت مبارکان تعلیم دن یتی حی تعلیم دن عظمت کردار تعلیم دن یتی اخوت تعلیم دن یتی برادری ہنز تعلیم دن یتی کتاب و سنت تعلیم دن کیازی یس قوم مسجد دی ساس مولوی صاحبس کوتا دیوان اگر گوس توفیق دس یت دپی یہ چھ زارن می دیو بنن زارن می دیو مثال اس مولوی صاحب ساس ز ساس مسجد ساس ز ساس گیون ولس 30 ساس تہ 40 ساس یس قوم مسجد دی ساس گیون ولس دی 30 ساس تہ 40 ساس سو قوم گژھا کامیاب نہ مسلک بغیر تضاد بغیر لڑائی بغیر جھگڑ بغیر مسجد گھ آن ژتجی ساس گھن مسجد گھن آن ژتجی ساس دن خطر چھ تیار مولوی صبس ریتس دن دہ ساس کچھ دن گیون ولس راتس دن ژتجی ساس اس قوم مولوی دی ریتس دہ ساس گیون ولس دی راتس ژتجی ساس تمہ کور تمہ قومک جوان بن نا گیون ول کن مولوی تم بن نا گیون والی دپن ہفتس من آخر نائٹہ گزارن 30 ساس ژھنو چندس ون بنہ مولوی اتہ دن ریتس 10 ساس اگر اخ وقت گو اور یور مختصی سن کھانک بی گئی کم سن کھانک پریزیڈنٹ سن کھانک بی گئی باقین کھانک تم ون اللہ تعالی بہتر میانو عدیدو نکاح بنو سہل تو یہ گیون کرو بند یہ مذرات کرو بند یہ رسم کرو بند یہ رواج کرو بند یہ شش کوینٹل کرو بند یہ دہ دہ کوینٹل کرو بند یہ فضول خرچی کرو بند اگر نہ کرو ولا تموتن الا وانتم مسلمون مرنا ہے مرنے کے بعد ہم سب کو اللہ کے حضور کھڑا ہونا ہے کھڑا ہونے کے بعد ہم سب سے پوچھ گچھ ہوگی ہم سب سے سوال ہوگا ہم سب سے اللہ کے حضور پوچھا جائے گا میں نے آپ کو دولت دے رکھی تھی آپ نے دولت کیسے کمائی کن چیزوں میں دولت آپ نے خرچ کی کن چیزوں میں آپ نے صرف کی ہم سب سے پوچھا جائے گا کوئی بچنے والا نہیں فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بدأ أعوذ بالله من الشيطان الرجيم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون وقال الله تعالى في مقام آخر بدأ أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبس منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما وقال النبي صلى الله عليه وسلم أربع من سنن المرسلين التعتر والختان والسواك والنكاح او كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي رب زدنا علما سبحانك لا علم لنا الا ما علمتنا
إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الهدن إذا شئت سهلا. اللهم آتك رقابنا وركاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تو نے سمجھایا مقام آرزو رمز طلب، تو نے سمجھایا مقام آرزو رمز طلب، تیرے سجدوں نے دکھایا ہے کمال بندگی، تیرے سجدوں نے دکھایا ہے کمال بندگی، ہے وقار آدمیت تیرا آئین وفا، ہے وقار آدمیت تیرا آئین وفا، تو نے زندہ کر دیا پھر دل میں احساس خودی، تو نے زندہ کر دیا پھر دل میں احساس خودی. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالی سندس ذات اقدس حق زیبا شایا جملہ انبیاء کرامن پٹھ سن درود و رحمت، درود و عدمت، درود و برکات، بالخصوص میں امت کے سردار و سربراہ محمد الرسول اللہ صلی اللہ علیہ وسلم ذتر خیر گئی یت مجلس اندر جمع. اللہ کرین یت پور مجلس پن فیود و برکاتو ست مالا مال، دشونی خاندانن کرین پنن برکت عطا پروردگار، یس یت مجلس اندر بیمار تمن کرین شفائی کاملہ شفائی عاجلہ، یم بیکار تمن کرین رت روزگار عطا حل حل روزی کرن عطا، یمو یہ مسجد بناونہ سندر کلم قدم سخن درہم معاونت کرمس تقدو کرمس سائی کرمس کوشش کرمس، تمن کرین امیک نعمل بدل دنیا و اخروی زندگی اندر عطا پروردگار، کرنخ امیک خیر والدینن تی عطا، اولادن تی عطا، ذریت است عطا، اور یس یت پیٹھ خیر پھل تمیک بنوین تمن سر نی مزداق. آمین. گوڈنک خیر گو اس پر اللہ تعالی سند فضل و کرم سیت نماز عصر با جماعت، اگرچہ تمام نمازن روش کرنک حکم چھ مگر قرآن پاک چھ پانے ونن حافظو علی الصلوات وصلاۃ الوسطی وقوموا للہ قانتین، مسلمان نمازن کریو روش، مسجد چھ امی خطر بناونے یون، یہ مسجد پٹھی نس تنقید کرن تنقیص کرن تحقیر کرن تزلیل کرن، یہ مسجد چھ پیغام دیون، نمازن سے جڑیو، عباداتن سے جڑیو، ذکر و اذکار سے جڑیو، کتاب و سنت سے جڑیو، فرماون رب حافظو علی الصلوات، مسلمانو تو بنجو نمازن حفاظت کرن والے، یس نماز روش کر نماز روش کرن کیا گئے تر چیز تھاون گوبریات، گوڈنک چیز نماز پڑھ جو پنس وقتس پٹھ، کیا سورہ نساء ان الصلاۃ کانت علی المؤمنین کتابا موقوتا،
بے شک چھ نماز فرض کرنا آمت مومنن پٹھ وقتس پٹھ وقتک تھزو خیال عرضاو کرنا نبی رحمت صلی اللہ علیہ وسلم ہاس ایل عمل افضل تمام اعمال چھ مطلوب مگر یم سات یمس ضرورت اس تم سات اس تم انداز تربیت کرن تعلیم دیور عرضاو کرنا ایل عمل افضل قس عمل چھ افضل تمو فرمو الصلاۃ علی وقتها نماز پنس وقتس پٹھ ادا یہ افضل عمل یم تسات یس وق وات تم سات تم وقت ادائیگی کرن گڈیک گو نماز حفاظت کرنک معنی نماز پرن وقتس پٹھ نماز پرن وقتس پٹھ نمبر اک نمبر ز نماز پرن تمو آداب تو شرائط یم آداب تو شرائط یم آداب یم اصول یم قواعد یم ضوابط نماز ہند پیش کر اسلامن تتھے پٹھ پڑھزو نماز کیاز ون آو صلو کما رایتمونی اصلی نماز پڑھزو تتھے پٹھ یت پٹھ وچھو پرن نبی رحمت صلی اللہ علیہ وسلم پتائی نماز امتس ہچناون صحابن ہند ذریعہ رضوان اللہ تعالی علیہم اجمعین وز استام ات ون تواتر یہ وز تم جماعت ہند ذریعہ استام یمن ہند پزور آسن امتس مز اتفاق امتس اتفاق یمو یہ دین روایت کر یمو یہ دین استام واتنو یہ تواترن متواتر احادیث یمت روایت کرن ول تم ساری پزر تم ساری پزر الصادق تم ساری الامین تم ساری سکہ دویم گو نماز پریو پنس وقتس پہ دویم گو نماز پریو تتھے پٹھ یت پٹھ وچھو پڑن نبی رحمت صلی اللہ علیہ وسلم کس چیز گئی ز چیز تریم چیز گو نماز پڑیو با جماعت نماز پڑیو با جماعت کیاز اش ون عامت یس جماعتس مز نماز چھ پرن یون سش ستو گن زروایت چھ پنچہ گن ستو گن یعنی ستو درجات چھ تت علاو بنسبت یس نماز علیحد پرن یی قرآن مجیدن یتھنس بیان کر تتھس ون قرآن مجیدن اقیم الصلاۃ نماز کریو قائم نماز پڑھو با جماعت نماز پڑھو با جماعت اگر نماز ہنگ منگ جماعت نش ترک کر فرض ہنگ منگ بغیر شرع عذر عبداللہ ابن عباس شو فرماون فلا صلاۃ له تیل چھن تمس صاحب سنز نماز گۄڈنیک خیر گو یتھ مجلس مز اس پڑھ دیگر نماز با جماعت کیاز ربن کیا ون حافظوا علی الصلوات نمازن کرزو حفاظت بی وصلاۃ الوسطی بی کرزو منزمی نمازی روش حفاظت منزمی نمازی کرزو روش تو حفاظت یمس یہ نماز پی امدن قصدن من ترک صلاۃ العصر فقد وتر مالہ و اہلہ یم ہنگ منگ نماز عصر کر ترک تمس گو تیوت نقصان زن گوس عیال تہ تباہ زن گوس مال تہ تباہ گوبرو یاد اس تھوزو بایو یاد اس تھوزو ماجو یاد اس تھوزو یم نماز عصر کر ترک فرماون تیتھی گوس نقصان زن گوس مال تہ تباہ زن گوس پنن عیال تہ تباہ اوے ون شیخ نور الدین رحمت اللہ علیہ یہ فکر تارن خاطر کاشرس ون دس وقت نماز چھ تختس رندو وقت نماز چھ بندگی وقت ہسا کرز روج گوبرا موج کور یہ مسجد امیر معاویہ جامع اہل حدیث امی خاطر بناون تاکہ ژے تارو ہے اس فکر وقتس پٹھ نماز پڑھن کوتاہ لادمی وقت نماز چھ تختس رندو وقت نماز چھ بندگی
بے وقت نماز چھے مذاق تہ کھندو، بے وقت نماز چھے شرمندگی۔ یہ گو فویل للمسلین۔ سورہ معون اس پڑھن چھ لکٹن بچن تیار، ارائیت الذی یکذب بالدین فذلک الذی یدعو الیتیم ولا یحض علی طعام المسکین فویل للمسلین۔ پس ایسن وول نمازن، پس ایسن وول واریہن گئی غلط فہمی، اتہ نمازن وول، لہذا نماز اوے موجوب پرن، اوے موجوب یہ نمازن وول، یہ تمس نمازس وول آمت کرن اس نماز عمدن قصدن وقت ڈلت پران، وقت ڈلت پران تمس وول کرنا آمت۔ الذین ہم عن صلاتہم ساہون، یم عمدن قصدن دیگر برابر تو تام ٹالن، یوت تام شیطان سندن دون ہنگن من واتن آفتاب، پت پڑن نماز پیشن کرن ترک، وقت پہ پارن شام چن وقت پہ پارن خطن چن وقت پہ پارن، یمن ون آمت فویل للمسلین۔ گڈن خور کو ربن جمع، اس کر اللہ تعالی ہن مسجد مز نماز اثر باجماعت پڑھن والن من شامل، پڑھو الحمدللہ، یہ گو گڈن خور۔ دویم خور اس کر اللہ تعالی ہن پنس گرس من جمع، فین چالو آفتاب کوتا دور، اللہ تعالی چھ بہتر زان، سائنٹفکلی ون کرور پد میل چھ آفتاب زمین نش دور، مگر گرمی کچا تہ پتہ مے پی کڑن دج عرق چیون، بس کمزور تہ مز مے عرق یون، یا تہ تس عرق یہ یوتہ دور آفتاب، یل ون آفتاب آس اکوئی میل دور عرق کوتا یہ وچ پیغام کیا مسجد ہند عرق کوتا یہ، حدیثن من آمت ستت اتھ وس زمینس تل عرق کوتا ستت اتھ، پت کھس زمینس گریکھ پت رٹی عرق علی قدر اعمالہم، یمس یہ ژے بدملی اڑین گورن تام اڑین کٹھن تام اڑین تنن تام اڑین گردنن تام اڑین متعلق آمت الجمہم الجامہم، تمن کر امے عرقچ لاکم پروردگار، اللہ تعالی دین یا جماعتس نجات، مگر یمس مسجد سے اس لگاؤ تمس بشارت سب اتو یضلهم الله فی ظله یوم لا ظل الا ظله، متفق علیہ حدیث مبارک، ابو ہریرہ راوی، امام بخاری رحمت اللہ علیہ، امام مسلم رحمت اللہ علیہ، ایک سی جائے نہیں کیا واریہن جائے، سب اتو یضلهم الله فی ظله یوم لا ظل الا ظله، اے تیل بل کیو با ادب مسلمانو، با اخلاق مسلمانو، اے شالمار کیو با ادب مسلمانو، ست قسم کن انسان دیو اللہ تعالی پن سایس اندر جائے، گچھک ناز یت جماعتس مہربان دکھنا استی یمنی خوش قسمتن اندر جائے، آمین، یمن اللہ تعالی پن سایس اندر دی جائے، یم دون تس انسائی بغیر کنسون سای آس آفتاب آس اکوئی میل تھود عرخ عرخ آس سوری العتش علتش آسن سوری کرن، گبر میں عزیز میں شفیق میں انتوانیات مسجد امیر معاویہ تیل بل جامع اہل صاحب امہ موجوب بناون تاکہ یت کن جوانن جڑو رشتہ کت ست مسجد شریف سے، یم بہن درس قرآن سندر درس حدیث سندر، یت اخلاق تعلیم دن توحید تعلیم دن سنت مبارکان تعلیم دن، یت حی تعلیم دن عظمت کردار تعلیم دن، یت اخوت تعلیم دن، یت برادری ہنز تعلیم دن، یت کتاب سنت تعلیم دن، کیا زی چیز ترائی پانس پت کن نبی رحمت صلی اللہ علیہ وسلم، یہ امہ مدن ہند پیغام، تمو فرمو لن تدلو، گبر مین تھونیات، تمو فرمو ترکت فیکم امرائن، اے شالمار کیو گبر مالو، اے تیل بل کیو کوڑ مالو، نکاح تی بوزو مگر مرحج تی بوزو، تمو فرمو ترکت فیکم امرائن، بس تہ ز احکامات گوت تراوان، کچ ز امر گوس بہ تہ نش تراوان،
لن تدلو زہی گچون گمرا نہ اکنامکلی کمزور نہ سوشلی نہ پولیٹیکلی نہ مورلی نہ کریکٹرلی تُہ روزیو ان ایوری ریسپیکٹ وائلیبل تُہ روزیو ان ایوری آسپیکٹ ایکسیپٹیبل تُہ روزیو اپریشیبل تۄہہِ میلہِ عزت تۄہہِ میلہِ وقار تۄہہِ میلہِ مقام تۄہہِ میلہِ کردار تۄہہِ میلہِ برادری مگر یوٚتام دۄن چیٖزن کٔرِو تھپ یی چھُ ییٚمہِ مسجِد ہُنٛد پیغام ییٚتہِ یی نہٕ کٲنٛسہِ شٲعر سٕنٛز شٲعری باونہٕ ییٚتہِ یی نہٕ کٲنٛسہِ گۄنہٕ ماز سٕنٛز شٲعری باونہٕ ییٚتہِ یی نہٕ کٲنٛسہِ فِلاسفر سٕنٛز فِلاسفی باونہٕ ییٚتہِ یی نہٕ کٲنٛسہِ مُفکِر سٕنٛز فِکِر باونہٕ ییٚتہِ یی نہٕ کٲنٛسہِ صاحِبہٕ سُنٛد اَدب باونہٕ ییٚتہِ چھُ اَدب دار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم تِمو فرمو زٕ چیٖز ترٛایوٕ مےٚ میانیو اُمتیو لن تدلو ما ان تمسکتم بهما زٕہٕے گٔژھِو نہٕ کمزور مگر شرط چھُ ییٚلہِ تُہۍ یِمن دۄن چیٖزن کٔرِو مضبوٗطی سان امے خٲطرٕ چھِ مسجِدِ امیٖر معاویہ جامعہ اہلِ حدیث تیلبل ییٚتہِ چھِ یِہوے پیغام ییٚتہِ کٮ۪ن با ادب مسلمانن دِنہٕ یِوان ؤلِو أسۍ مٔشراوو پانہٕ ؤنۍ تفرُق انتشار کرو نہٕ تِمنٕے دۄن چیٖزن کرو یکجا تھپھ یِم زٕ چیٖز امانت ترٲے جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلمان تِمو کیٛاہ ترٛوو تِمو ووٚن پانے ترکتُ فیکُم امرین کتاب اللہ و سنت نبیہ صلی اللہ علیہ وسلم اکھ ترٛووُ مےٚ اللہ تعالیٰ سٕنٛز کِتاب بیٚیہِ ترٛووُ مےٚ پنُن سنت مبارک بیٚیہِ ترٛووُ مےٚ پنُن سنت مبارک یتھ مولوی انورن ووٚن سٲری پٔرِو رحمت اللہ دوٚپُن چھِ اکھ واہِ جلی مِنت دوٚیِم گوٚو واہِ خفی سُنت قۄرانس چھِ ونان واہِ جلی حدیٖثس چھِ ونان واہِ خفی قۄران چھِ ونان واہِ متلوٗ حدیٖثس چھِ ونان واہِ غیر متلوٗ یہِ چھُ کٲشِر پٲٹھۍ سمجاوان دوٚپُن چھِ اکھ واہِ جلی مِنت دوٚیِم گوٚو واہِ خفی سُنت یِمے دۄشوَے چھِ حبل اللہ کِتاب اللہ رسول اللہ یِمے دۄشوَے چھِ حبل اللہ کِتاب اللہ رسول اللہ یِم ترٛاوَن چھِ تِم گُمراہ کِتاب اللہ رسول اللہ چھُ رہبر مومِنن واللہ کِتاب اللہ رسول اللہ شریعتی طریقت گوٚو حقیقت معرفت کن تھو شریعتی طریقت گوٚو حقیقت معرفت کن تھو یِہوے چھے وحدتٕچ درگاہ کِتاب اللہ رسول اللہ یِہوے چھے وحدتٕچ درگاہ کِتاب اللہ رسول اللہ وۄنۍ اگر قۄرانٕے یوت مانکھ تیٚلہِ تہِ واتکھ نہٕ مٔنزِلس کیٛازِ قۄرانہِ مجیٖدن ووٚنُے سَتن جاین حُکمن اقیموا الصلاۃ نٮ۪ماز کر قٲیِم کیٛاہ کر قٲیِم کھول قۄرانہِ مجیٖد سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام قۄرانہِ مجیٖد چھُنہٕ کُنہِ جایہِ ونان ییٚلہِ ژٕ نٮ۪ماز لاگکھ ژٕ کٔرزِ تقبیٖرِ تحریٖما قۄرانہِ مجیٖدن ووٚن نہٕ ییٚلہِ ژٕ تقبیٖرِ تحریٖما کرکھ امہِ پتہٕ گٔنڈ زِ گُلۍ زٕ امہِ پتہٕ گٔنڈ زِ اتھٕ زٕ قۄرانہِ مجیٖدن ووٚن نہٕ ییٚلہِ ژٕ اتھٕ زٕ گنڈکھ امہِ پتہٕ پٔرزِ دعایہِ استفتاح قۄرانہِ مجیٖدن ووٚن نہٕ امہِ پتہٕ پٔرزِ تعوذ امہِ پتہٕ پٔرزِ تسمیا قۄرانہِ مجیٖدن ووٚن نہٕ امہِ پتہٕ پٔرزِ سورہ فاتحہ قۄرانہِ مجیٖدن ووٚن نہٕ امہِ پتہٕ پٔرزِ زمہِ سورہ قۄرانہِ مجیٖدن ووٚن نہٕ امہِ پتہٕ کِتھ پٲٹھۍ چھُے رکوٗع کرُن رکوٗہس انٛدر کیٛاہ پرکھ یہِ سورُے ہیٚچھنووُکھ محمد رسول اللہ صلی اللہ علیہ وسلم میانیو عدیٖدو میانیو شفیٖقو توے مولوی صٲب سمجاوان چھُ قۄران حُکم فرماوان طریٖقت مُصطفیٰ ہاوان دعا
دوشوی چیز چھ لازمی ملزوم، دوشوی چیز چھ لازمی، اکھ گو کتاب اللہ، بیٚیہِ گوٚو حدیث رسول اللہ صلی اللہ علیہ وسلم. قرآنِ مجیدس پٮ۪ٹھ ہیٚکہِ نہٕ مسلمان عمل کٔرِتھ یوٚتام نہٕ سۭتۍ آسٮ۪س سیٖرتِ مُبارک، سُنتِ مُبارک، حدیثِ مُبارک محمد رسول اللہ صلی اللہ علیہ وسلم. دوٚیِم خار کوٚر ربن، أسۍ چھِ مسجِدِ منٛز، کیٛازِ مسجِدِ منٛز یُس آو مسجِد سۭتۍ ییٚمِس لگاو آسہِ، ییٚمہِ دُعا قومیٖل آسہِ آفتاب تھوٚد، پروردِگار دی ستن جمٲژن پننہِ سایہِ سندر جاے، کر دُعا دوٚپُس اللهم اجعلنا منهم، پروردِگار اسہِ تہِ بنٲے زِ تِمنٕے اندر یِمن ژٕ تمہِ دۄہ دِکھ پننہِ سایہِ سندر جاے، ییٚمہِ دۄہ نہٕ چانہِ سایہِ بغٲر بیٚیہِ کٲنسہِ ہُنٛد سایہِ آسہِ، ییٚمہِ دۄہ سٲری آسن کران نفسی نفسی، کانٛہہ یی نہٕ کٲنٛسہِ بکار، سٲری آسن نفسی نفسی ہِنٛدِس عالمس اندر. واتقوا یوما لا تجزی نفس عن نفس ولا یقبل منها شفاعة ولا یؤخذ منها عدل ولا هم ینصرون. لوکو تتھ دۄہس کھوٗژِو، لو تجزی نفس عن نفس، کانٛہہ نفس یی نہٕ کٲنٛسہِ نفسس بکار. ہاں سُفٲرِش کرن واریاہ شافی میشر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، مگر یۄس آیت الکرسی نماز پٔرِتھ چھُکھ پران، اگر تمیُک معنے آسہِ ہے زانٛہہ زونمُت میانہِ کٲشِر مسلمان بایا، تیٚلہِ ترِ ہی فِکرِ منزل الذی یشفہُ عندہُ الا باذنہِ، کُس چھُ سُفٲرِش کرن وول، سُے کرِ سُفٲرِش ییٚمِس اِجازت دی پروردِگار. سُفٲرِش تہِ کرِ نہٕ کانٛہہ پننہِ منشہِ مُطابِق، سُفٲرِش تہِ کرنایہِ پننے حُکمہٕ ییٚمہِ سٕنٛدِس بارس منٛز ییٚژھِ ذاتہِ پاکہِ حضرتِ اللہ جل شانہُ جل ذِکرہُ. سَتہِ قٕسمہٕ کٮ۪ن انسانن دِ پننہِ سایس اندر جاے، یِمن ستن منٛز ونہٕ بہٕ اکھ، یِمن منٛز آسہِ وَ مِنہُم رجُلٌ قلبُہُ مُعَلَّقٌ فی المساجد، ییٚمِس صاحبہٕ سُنٛد دِل آسہِ مسجِد سۭتۍ پیشن پٔرِتھ انتظارس، دِگر کرواے دِگر پٔرِتھ سٮ۪ٹھاہ مُنتظر، شام کرواے شام پٔرِتھ تڑپ، کرواے تہِ خۄفتن خۄفتن پٔرِتھ اِرادٕ تھاوان شۄنٛگنہٕ برونٛٹھٕے کٔرِتھ مےٚ چھُ فجر پَرٕنۍ مسجِد شریٖفس اندر، یُس مسجِد سۭتۍ آسہِ لگاو تھاوان، ییٚمِس مسجِد سۭتۍ آسہِ محبت، یُس مسجِد سۭتۍ آسہِ تعلُق دِوان مضبوط پیش کٔرِتھ. مُبارک تۄہہِ میانٮ۪ن گوٚبرن، مُبارک تۄہہِ میانٮ۪ن عزیٖزن تہٕ شفیٖقن، اللہ تعالیٰ کٔرنِو یہِ محنتہِ شاقہ قبوٗل، یہِ مینار کوٚروُ کھڑا، ییٚتہِ پٮ۪ٹھ روشنی میلہِ ییٚتہِ چٮ۪ن کورٮ۪ن ماجن ہمشیرن جوانن بُزرگن بِلا لحاظ مسلک جماعت، ییٚتہِ پٮ۪ٹھ سٲری گژھن مُنور انشاء اللہ، سارنی ہِنٛز زندگی سورِ انشاء اللہ، سٲری گژھن کامیاب کامران انشاء اللہ، کٲنٛسہِ یی نہٕ نفرت ییٚتہِ کرنہٕ، کٲنٛسہِ سۭتۍ یی نہٕ بغض کرنہٕ، کٲنٛسہِ سۭتۍ یی نہٕ عداوت کرنہٕ، کٲنٛسہِ ہِنٛز مُخالفت یی نہٕ کرنہٕ، صرف یی کِتابہٕ سنتُک پرچار کرنہٕ، کِتابہٕ سنت یی باونہٕ، اور تُہۍ گٔژھِو مسجِد سۭتۍ پنُن تعلُق کران مضبوٗط، رۄب کَرِوٕ تَمہِ دۄہ پنٛنِس عرشَس اندر جاے ییٚمہِ دۄہ نہٕ تسٕنٛدۍ سایہِ بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد سایہِ آسہِ. گٔے زٕ خیر، أسۍ کٔرۍ مسجِدِ منٛز جمع رۄبن، ترٛیٚیِم خیر أسۍ کٔرِن مجلِسہِ نِکاحس منٛز جمع، وۄنۍ پَرو نِکاح، أسۍ کٔرِن مجلِسہِ نِکاحس اندر جمع. یہِ فرمو رسول اکرم صلی اللہ علیہ وسلم ہو سُنن ترمذی کہِ حوال، ژور چیٖز چھُ تمام انبیاء کرامن ہٕنٛز سُنت، تمام انبیاء کرامو چھُ یِم سنت اپنٲومٕتۍ، یُس مےٚ حدیث مُبارک پوٚر تۄہہِ برونٛہہ کَنۍ، گۄڈنیُک فرموکھ اتعطر، مرد ٲسِتھ خوشبوٗ مَلُن، عطر مَلٕنۍ، مُشُک مَلُن، یہِ چھُ تمام انبیاء کرامن ہُنٛد سُنت، تُہۍ ٲسۍزیو پَنُن پان دِوان خوشبوٗہس اندر پیش کٔرِتھ، زیبو زیٖنتس اندر پیش کٔرِتھ، خصوٗصی طور ییٚلہِ مسجِدِ منٛز ٲسِو یِوان، خُذوا زیٖنتکم عند کل مسجد، ییٚلہِ مسجِدِ منٛز ٲسِو یِوان، پَلو صاف، جسم صاف، خوشبوٗ مَلُن، بَڑٕ مٲلہٕ سان یُن، بَڑٕ پیارٕ سان یُن، بَڑٕ محبت سان یُن، بَڑٕ سجٲیِتھ یُن مسجِدِ اندر، پَنُن پان کَرُن پیش سٮ۪ٹھاہ خوٗبصوٗرت، ییٚلہِ تُہۍ مسجِدِ منٛز ٲسِو یِوان، کیٛازِ ان اللہ جمیٖلُن یُحِبُ الجمال، اللہ تعالیٰ چھُ خوٗبصوٗرت،
اور خوبصورتی چھ اللہ تعالیٰ پسند کرن۔ گۄڈنیک سنت چھ تمام انبیاء کرامن ہن، سہ گو خوشبو ملن۔ کیا ملن؟ خوشبو ملن۔ دویم سنت والختان، دویم سنت چھ تمام انبیاء کرامن ہن ختن کرن۔ کیا کرن؟ ختن۔ پتمن دہن مز آسو تہ بوز ابراہیم علیہ السلام سن سیرت، تمس آو حکم شیت وہر ختن کرن۔ کت وہر؟ کمس؟ ابراہیم علیہ السلام۔ شیت وہر کور ختن کم؟ ابراہیم علی نبینا علیہ السلاۃ وسلام۔ یہ تمام انبیاء کرامن ہن سنت اس تہ آون۔ یل بچہ سوز رب، ستمہ دہ کرزوس ختن۔ ستمہ دہ کیا کرزوس؟ اس کر چھ کرن؟ ڈائی وہر، ترے وہر؟ اس کیا اس حکم؟ ستن دہن من ناو، وچھ مسجد پٹھ کس پیغام چھ، ستن دہن من ناو، ستمہ دہ کرن عقیقہ، زٹھ مارن یا زاول مارن، پتہ ہیکو دعوت تہ کرت غریب غرباتن ہمساین رشتہ دارن یارن دوستن، یا ہیکوک ماز پھل تہ سوزت، یا ہیکوک ماز پھل تہ سوزت۔ ستمہ دہ زڑک آسنہ، زڑک آسنہ ستمہ دہ، ستمہ دہ عقیقہ کرن۔ اس یہ الگ ترے وہر ختن کرنا، پتہ ات پہ دعوت کرنا۔ علماء دپن یہ غیر مسنون دعوت، یہ دعوت گھن قبول کریں۔ یاد تھو مسئلہ، اس ترے وہر ختن کرنا، پتہ ختنس پہ کیا کرنا؟ دعوت۔ یہ دعوت چھن مشروع، یہ دعوت چھن مسنون، یہ دعوت چھ غیر مسنون۔ کیا چھ؟ عائشہ رضی اللہ تعالیٰ عنہن چھن امہ دعوتک اجازت دیتمت، تمن کریاخ، تمو کر یہ دعوت نامنظور، دوپک یہ دعوت چھن صحیح کیہ، مگر یہ گژھ ستمہ دہ کرن۔ اگر نہ کرو عقیقہ، مسجد ہن چھ یہے پیغام، اگر نہ کرو، یت کیا چھ ونان کشیر مز، امس حض چھے دش گنڈت پھلن جائے، یہ چھ اوے ترکر پہم۔ اسلام چھن یہ مانن کیہ، اسلام چھن دش وش مانن، اسلام چھ دپن بچہ ہیکہ ہینگ ست، مگر کہ کل غلام رہینۃ بعقیقتہ، پریت کان بچہ چھ آسن اویزان، یو چیز اویزان ہے، سچھا والن کن اویزانی تھا والن چھا، فرماون بچہ چھ آسن اویزان، یو تام نہ تمس عقیقی کرن، یو تام نہ تمس کیا یہ کرن۔ مسجد امیر ماویہ جامع اہل حدیث تیل بل امے خطر بناونا آمس تاکہ یمن سنتن ہن دمو پہچان۔ یت چھ کشیری صرف یاد، دزنگ مارو، ژزنگ مارو، کر مارو، ژورمہ دہ مارو، ژتجی مہ دہ مارو، پیر صبس مارو، درویز صبس میلو، فقیر صبس مالو، تمس مارو، یہ امن چھن عقیقہ یاد؟ عقیقہ چھا یاد؟ اگر نہ کور بچس عقیقہ، سہ کیا چھ؟ ون چھا یہ والن کن؟ اوے علماء دپن اگر مہیز بڑس تہ، بہ سا بڑا، ہوے بہ چھس بڑا، وے بہ چھس بڑا، مہیز بڑس تہ اگر کرنا آس، امس تہ پز کرن، امس تہ پز کیا دے؟ یہ چھ اویزان، یوتام نہ یہ عقیقہ کر۔ یہ چھ تمام انبیاء کرامن ہن سنت ختن کرن۔ کت چیز گئی؟ ز چیز۔ تریم چیز وسواک، مسواک کر، مسواک کر۔ مسلم کتاب الجمعہ مز ون لولا اشک علی امتی لامرتہم بالسواک مع کل صلاۃ، اگر نہ میانس امتس گران گزر ہے، اگر نہ میانس امتس مشکل گژھے، یمن دما بہ حکم پریت نماز سیت ازو کرن مسواک، نماز کرن نہ بروٹ ازو گڈ کرن کیا مسواک، پن دہن تہ ازو صاف تھاون۔ ژورم چیز ون نکاح، تمام انبیاء کرامن ہن سنت چھ نکاح کرن۔ کیا کرن؟ نکاح کرن۔ یہ کر کرو یہ نکاح، کر سا کرو۔ وَأَنكِحُوا الْأَيَّامَ مِنْكُمْ، سورہ نور آیت نمبر 32، تہ چھ پڑھ مت لیکھ مت گوبر مین، تہ چھ پتہ رب فرماون وَأَنكِحُوا الْأَيَّامَ مِنْكُمْ، تہ کرو سا بے نکاح ٲسِتھ نکاح۔ لفظ ایاما یُس زن چھ، یہ ژورن چیزن پٮ۪ٹھ کرن دلالت۔ اکھ گوٚو یِم انہٕر لڑکہٕ تہٕ لڑکی چھِ، یِمن وۄنۍ انہور پان چھُ، یِمن تہِ کٔرِو نِکاح۔ بیٛاکھ گوٚو ییٚمِس طلاق چھُ گوٚمُت یا کھُلا چھُ گوٚمُت، طلاق چھُ دِوان مرد، کھُلا چھِ ہیٚوان۔ کٔژ چیز گٔے؟ ترٛیِم چیز، خانٛدار چھُ کٲنٛسہِ گُزریومُت یا خانٛدارِنۍ چھِ کٲنٛسہِ گُزریمٕژ۔
یم ساری شیوان لفظ ایام حسمس اگر خاندار چھ گزریومت یت اگر ژتجی ورس کنس خاندار چھ گزران یا خاندارن چھ گزران امس آسن بچہ ز امس چھ پتہ دپن کشیر مس ون چھپ ز بچن پتے امس چھ دیون دویم نکاح کرن یہ صحیح یہ چھ صحیح اسلام چھ دپن یم تہ تہ مس بے نکاح چھ تمن طلاق چھ گومت تمن کھلا چھ گومت تمن خاندار چھ گزریوم تمن خاندارن چھ گزریمی تم انہر چھ تم کرزو نکاح تم کرزو بے کرزو تمن نکاح والصالحین من عبادکم و امائکم خجو شالمار کیو رودن والو تیل بل کیو رودن والو اگر ہسا تہ خج اللہ تعالی ہن دتمت پان پیش کر تہو سرمایہ دار تہو غلام تہو کنیز یم صالح غلام چھو کنیز چھو یمن تہ کرزو نکاح صالح غلامن تہ کرزو نکاح کنیزن تہ کرزو نکاح پنن پان تہ کرزو نکاحس مز پیش یمن غلامن تہ کرزو نکاح یمن کنیزن تہ کرزو نکاح نکاح سیت کیا دیو پروردگار ان یکونوا فقراء یغنہم اللہ من فضلہ واللہ واسع علیم نکاح سیت دیو پروردگار غریبی دور کرنو کردار گنی کرو پروردگار نکاح سیت کرو گنی ذات پاک حضرت اللہ ہم چھو تہ جماعت کس جماعت سنن ترمذی دو حدیث مبارک ثلاثۃ حق علی اللہ عز وجل عونهم ہم چھو تہ جماعت یمن ربن چھو وعدہ کرمت یمن کرو مدد پروردگار یمن ربن کور واد بہ کرکھ مدد تم گژھنا زا کمزور گژھنا گژھنا جواب دیو گژھنا رب دپن ترین جمعن چھ مے مٹ تھومت یمن کرم مدد کچن جمعن تر ون بہ ز پڑو تہ پانے اکی ون بہ تت مز فرم ون نا کیو الذی یرید الافاف ون نا کیو الذی یرید الافاف سُہ لڑکہٕ نکاح کرن وول ییٚمِس پنٛنہِ جایہِ اِرادٕ سۄ بچی نکاح کرن واجِنۍ ییٚمِس پنٛنہِ جایہِ اِرادٕ مےٚ گوٚژھ پروردِگار کرُن پاک دامنی عطا ییٚمِس انٹینشن نکاح کرنس وِز مےٚ گوٚژھ رۄب کرُن پاک دامنی عطا أمِس نکاح کرن وٲلِس کرِوٕ مدد کُس ذاتِ پاکہِ حضرت اللہ نتہٕ اگر دوٚپُن مےٚ گژھِ داج آسُن دہیج آسُن ہشہٕ کٲنٛٹ آسُن نۄشہٕ کٲنٛٹ آسٕنۍ مےٚ گژھِ مٲنٛزرات آسٕنۍ مےٚ گژھِ گٮ۪وَن واجِنۍ آسٕنۍ مےٚ گژھِ گٮ۪وَن وٲلۍ آسٕنۍ کٔشیٖرِ منٛز چھِ یہِ تہِ گٹکار بیتُل مال منٛز چھِ مَدتھ اَنان بیتُل مال والٮ۪ن چھِ دَپان مےٚ چھُ کورِ خاندَر پَتہٕ چھُ راتَس آسان تَتہِ گٮ۪وَن وان أمۍ آسان بیتُل مال منٛز اوٚنمُت مَدتھ راتَس کیٛاہ لاگان گٮ۪وَن وان اَوَے چھِ بیتُل مال وٲلۍ پَتہٕ بنٛدٕے کَران تِم دَپان یِتھِس کورِ مٲلِس گژھِ نہٕ مَدتھ کَرُن کیٛازِ گٮ۪وُن چھُ حرام ساز چھُ حرام اَتھ ووٚن اِمام شافیَن یہِ چھِ بدکٲری ہِنٛز کۄنٛز اَتھ ووٚن شیخ نوٗر الدیٖن سٲری پٔرِو رحمت اللہ دوٚپُن یَتھ جایہِ دفتے رباب وزن یَتھ جایہِ دفتے کُس وَنان وۄنۍ چھا بُزرگانہِ دیٖن أسۍ مانان کِنہٕ تِم چھِ مانان یِم گٮ۪وَن وان چھِ لاگان یاد تھٲیزیو دوٚپُن یَتھ جایہِ دفتے رباب وزن تَتھ جایہِ شیطان رَزان آسہِ تی آسَن کَران تی آسَن کَران یِنہٕ آسہِ پَزان تَوَے صاحب بَلاے سوزان آسہِ گٮ۪ونہٕ سۭتۍ چھِ بَلاے گٮ۪ونہٕ سۭتۍ چھِ آفت گٮ۪ونہٕ سۭتۍ چھِ نحوٗست گٮ۪ونہٕ سۭتۍ چھِ کَمدوٗری گٮ۪ونہٕ سۭتۍ چھِ ناراضگی ناراض کُس گژھان ذاتِ پاکہِ حضرت اللہ نِکاح کَرَن والیو نِکاح کٔرۍزیو مگر اِنٹٮ۪نشَن گژھِ آسُن نیت گژھِ آسُن اِرادٕ گژھِ آسُن مےٚ گوٚژھ پروردِگار کَرُن کیٛاہ پاک دامنی عطا پَتہٕ کِتھ پٲٹھۍ کٔرِو یہِ نِکاح خطبہِ نِکاح چھُ یی رۄب فرماوان دۄشوَے چھُ مُسلمان کورِ مٲلۍ تہِ تہٕ گوٚبرٕ مٲلۍ تہِ تُہۍ کیٛاہ کٔرِو اِتَّقُوا اللّٰهَ حَقَّ تُقَاتِهِ پنٛنِس رۄبَس کھوٗزِو غلط کٔرۍزیو نہٕ کیٚنٛہہ رَسم رٮ۪واج فضوٗل خرچی بِدعت خرافات یِمو نِش بَچٲیزیو پَنُن خاندَر بَڑٕ سادگی منٛز دیٖزیو
پنن خاندر پیش کرت کیازی سادگی چھو ایمان سادگی چھو فضول خرچی چھو شیطان سن بوئے آسنس برابر ان المبذرین کانو اخوان الشیاطین وکان الشیطان لربہ کفورا یزن معراج توف چھنا ہائے افسوس یت ونک معراج توف چھو ام دو ککر مارن ام دو ہائی کلاس ڈشز رنن بے مسجدن من شیرین بگراوی بے مسجدن اندر کیا کھزر بگراوی یہ گو معراج مناون مگر شریعت چوانن معراج توف چھو ولا تبذر تبذیرا تُہ کرزیو فضول خرچی تبذیر کی اس تبذیر کرن وول سہ کیا ان المبذرین کانو اخوان الشیاطین تبذیر کرن وول شیطان سن بوئے یل نکاح کرو یہ کرزیو سادگی سان پنس پروردگارس کھوچزیو یتن غلط کرو اگر تُہ غلط کرو ولا تموتن الا وانتم مسلمون مرنا ہے سب لوگوں کو کوڑ مالس تہ مارن گوبر مالس تہ مارن یتنسا مرن پتہ رب العالمین کرو پنس عذابس مز گرفتار یہ آز تو نکاحن پہ کرن آز شا ہورن رسم کن کم چھ گھن ہورن وول کس اس کرن وول کس اوے ونمت کم تام دپن ایوری ون وانٹس ٹو چینج دا انوارمنٹ پریت کانش یسن ماحول گوز گسن بٹ نو ون چینجز ہم سیلف مگر کہن چھن پن پان تبدیل کرنے خاطر یو تامن اس گچھو تبدیل مسجد چھ امی خاطر اس کیاز پڑ مائکی پیٹھ نکاح گرس مز تہ ہکا پڑھت تاکہ یہ میسیج گژھ عام ہے نکاح شو نہ برکت فضول خرچی سی اسلام یہ ون تی مان کن یہ رسم ون اسلام چھونا خیر النکاح برکہ بہترین نکاح برکت وول نکاح اگر نکاح شو برکت ضرورت یہ شو فرماون محمد رسول اللہ صلی اللہ علیہ وسلم پیغمبر صلی اللہ علیہ وسلم سن خود ہے کیا کون سن کلام پوز اسی ہے کیا رسول اللہ صلی اللہ علیہ وسلم چھ فرماون خیر النکاح برکہ خار وول نکاح برکت وول نکاح ایسرہ معنہ یت نکاحس مز کم خرچہ آس یت نکاحس مز کیا آس یہ آز اس کرن چھ یہ کت آو ات ون انٹلیکچول وار ات ون گزوئی فکری کیا چھس ون یہ گورو وونمت یہ نیپولین وونمت یہ تر عام انسانس فکری یہ تم وونمت واریہ بروٹ دپنک اف یو کنٹرول برین آف دی مسلم دین نو نیڈ ٹو وار ود ویپن تہان پہ کر مسلمانس قبضہ یہ گھس روزن آن بکس آن ریکارڈ گھس یہ مسلمان روزن بائی کریکٹر گھس نی مسلمان روزن یہ گھس خاندر وز کرن یورپل کلچر ویسٹرن کلچر گھس یہ اڈاپٹ کرن یہ گھس ہندوان رسم اپناون کتنس خاندرس پہ ناو گھس آسن مسلمان مگر کیک گھس ژٹن یہ بیس گھس اللہ بچائن اللہ بچائن اللہ بچائن بینڈ باجہ لاگن بیس گھس غورن ہند رسم تو طریقہ اپناون یم سات امس خاندر آس اد یت بس تیت بس تس امتی یہ ون اس مسجد مز نبر تیت یہ پیش کرت یت بس تیت بس تس امتی بہ فضول خرچی کرا بہ غورن ہند طریقہ اپناوا تس امتی چلیا چلیا اسلام کیا چھ ونان اسلام چھ ونان کل امتی کل امتی یدخلون الجنہ الا ابا مسلم کتاب کتاب الاعتصام اعتصام بالکتاب والسنہ کے حوالہ فرماون پرت کا امتی گئی جنتس کرین اس تہ جنت عطا کرین دشونی کوڑ مالن تو گبر مالن جنت عطا آمین کل امتی یدخلون الجنہ الا ابا قیل ومن ابا ارزاو کرن تہ وو پریت کان امتی گئی جنتس صرف نو سو ابا ابا گئی نافرمانی سہ کس اس نافرمانی کر واپس وون جواب رسول اللہ صلی اللہ علیہ وسلم من عطا انی اس پت پت پوک دخل الجنہ سہ گھس کت من داخل ومن اسانی یم نو سون مے ونیس نکاح کرز سادگی سان ام کور رسم تو رواج ام مونا میون مونا گیون والن کتیا دیت ترہ ساس ژتجی ساس پنژہ ساس مسجد کوتاہ دیتن
یس قوم مسجد دی ساس مولوی صبس کوتا دیوان اگر گوس توفیقہ دس یہ دپی یہ ظاہر مے دیو ون ظاہر مے دیو مثال آس مولوی صبس ساس زو ساس مسجد ساس زو ساس گیون والس ترہ ساس تو ژتجی ساس یس قوم مسجد دی ساس گیون والس دی ترہ ساس تو ژتجی ساس سہ قوم گا کامیاب یہ نظ مسلک بغیر تضاد بغیر لڑائی بغیر جھگڑ بغیر مسجد گھ ژتجی ساس گھ مسجد گھ ژتجی ساس دن خطر چھ تیار مولوی صبس ریتس دن دہ ساس کچھ دن گیون والس راتس دن ژتجی ساس یس قوم مولویس دی ریتس دہ ساس گیون والس دی راتس ژتجی ساس تمہ کوڑ تمہ قومک جوان بننا گیون وال کن مولوی تم بننا نا گیون والی دپن ہفتس من آخر نائٹ گزارن ترہ ساس ژھنو چندس ون بنہ مولوی ات دن ریتس دہ ساس اگر اخ وقت گو اور یور مختصی سنز خانک بیئی گئی کم سنز خانک پریزیڈنٹ سنز خانک بیئی گئی باقین ہنز خانک تم سہ ونان اللہ تعالی چھ بہتر میانو عدیدو نکاح بنو سہل تو یہ گیون کرو بند یہ مازرات کرو بند یہ رسم کرو بند یہ رواج کرو بند یہ شش کوینٹل کرو بند یہ دہ دہ کوینٹل کرو بند یہ فضول خرچی کرو بند اگر نہ کرو ولا تموتن الا وانتم مسلمون مرنا ہے مرنے کے بعد ہم سب کو اللہ کے حضور کھڑا ہونا ہے کھڑا ہونے کے بعد ہم سب سے پوچھ گچھ ہوگی ہم سب سے سوال ہوگا ہم سب سے اللہ کے حضور پوچھا جائے گا میں نے آپ کو دولت دے رکھی تھی آپ نے دولت کیسے کمائی کن چیزوں میں دولت آپ نے خرچ کی کن چیزوں میں آپ نے صرف کی ہم سب سے پوچھا جائے گا کوئی بچنے والا نہیں ہے الا من رحم ربی یمس رحم کر ذات پاک حضرت اللہ یل ون سادگی مز تو مسجد مز پڑو ام پت چھو نکہک تقاد وقت سر کرب ام پت چھو نکہک تقاد ون کرزو یہ رشتہ دہ کھت دہ مضبوط تو مستحکم کیاز یہ رشتہ چھو اللہ تعالی سندس عرشس اویزان چھو تت دن آواز کت عرش پہ چھو پتہ کیا چھو دن آواز دن چھو من وصلنی وصلہ اللہ ومن قطعنی قطعہ اللہ دن چھو اس میں جڑو سو جڑونیو بہ پنس رحمت سندر رب اس میں ژٹو تمس ٹو پن رحمت نش پروردگار اس رشتہ جوڑن وول تمس جوڑے پنس رحمت ست پروردگار اس رشتہ ژٹن وول تمس ٹو پن رحمت نش پروردگار ریش تھاون چھ دین کلس پہ ٹوب تھاون گو ادب گڑو ہر یزار تھاون چھ سنت ات چھ متواتر احادیث نماز پڑھن چھ رکنی اسلام روز تھاونی چھ رکنی اسلام حج کرن چھ رکنی اسلام زکات دین چھ رکنی اسلام مگر اگر یم سوری چیز آسن پتہ اگر ہنگ منگ رشتہ ژٹن وول تیل چھس پڑھن حدیث مبارک لا يدخل الجنة قاطع رشتہ ژٹن وولس دیون جنتھی پروردگار رشتہ ژٹن وولس دیون جنت پروردگار آز کس وار گئی بدوار پگہ کس گئی پگہ آس دہس برسوار شامن گو شبی جمعہ شامن کیا گو شبی جمعہ یم دہ شبی جمعہ چھ آسن تمام بنی آدمن ہند اعمال چھ واتن پیش پروردگار تورز الاعمال بنی آدم فی کل یوم خمیس لیلۃ جمعہ پرت کانس بنی آدم سند اعمال چھ واتن جمعہ کی شب پیش پروردگار سارنی مغفرت کرن پروردگار کرن یہ جماعتس تہ مغفرت مگر دون شخصن چھن مغفرت فرماون دون شخصن عمل چھ ضائع کرن پروردگار گوڈنیک شخص وون قرآن مجیدن سہ گو شرک کرن وول شرک کرن وولس چھن پروردگار عمل قبول کرن کیازی ربن فرمو فجعلناہ ہبا منصورا شرک کرن وول سن عمل چھس بہ وڑوین گرد بناون شرک کرن وول چھن عمل کرن قبول پروردگار نمبر اکھ نمبر دو
یم دو جمعہ شب چھاسن ام دو چھ چانت مین اعمال کھسن پیش پروردگار تمامن اعمال چھ قبول کرن پروردگار مے ون گڈنک چھ مشرک یم سن عملن قبولی کرن پروردگار دویم فرموک یست قطیعت الرحمن یست رشت چٹن وول تمس چھن عملی کرن قبول پروردگار رشت چٹن وولس چھن جمہک شب تہ عمل قبول کرن ذات پاک حضرت اللہ رشت گژھہ کرن پتہ نباون اوتتھ تام چھ ساری کرن دعوا کورِ مٲلۍ تہِ تہٕ گوٚبرٕ مٲلۍ تہِ مگر وۄنۍ چھُنن ییٚلہِ رِشتہٕ چھِ کَران کٔشیٖرِ منٛز چھِ ساروی کھۄتہٕ زیادٕ وٕنکیٚنَس پریشٲنی ہُنٛد معاملہٕ تہٕ مسلہٕ سُہ گوٚو ییٚتہِ چھُ کالہٕ یِوان رِشتہٕ کَرنہٕ صُبحن چھُ تضاد صُبحن چھُ یہِ کیٛاہ وجہ چھُ بِکاز آف اِگنورَنٕس بِکاز آف اِلِٹریسی بُنیٲدی طور چھَنہٕ اَسہِ رِشتٕچ اہمیت تہٕ عظمت معلوٗم یوٚتام نہٕ اَسہِ رِشتٕچ عظمت رِشتٕچ اہمیت معلوٗم گژھِ رۄب فرماوَن یِم میٲنۍ چھِ آسان چھُ پَتہ تِم کیٛاہ چھِ کَران کٲم رۄب فرماوَن تِم لوٗکھ چھِ رِشتہٕ جوڑَن وٲلۍ بَنان تِم چھِنہٕ رِشتہٕ ژَٹَن وٲلۍ بَنان یِم وۄنۍ رِشتہٕ ژَٹَن وٲلۍ چھِ بَنان اَمہِ خٲطرٕ چھُ پَنُن سورُے محمد رۄب فرماوَن اُلائِکَ لَعَنَہُمُ اللہ یِم رِشتہٕ ژَٹَن وٲلۍ چھِ بَنان تِمَن چھُ رۄب فرماوَن تِم چھُسَکھ بہٕ کَران پنٛنِس لعنتَس منٛز گِرفتار کَتھ منٛز چھِسَکھ کَران گِرفتار پنٛنِس لعنتَس منٛز گِرفتار یُتُے یوت نہٕ کینٛہہ رۄب فرماوَن تِم چھِ کَنو کِنۍ تہِ زٔڑۍ تِم چھِ أچھو کِنۍ تہِ أنۍ تِمَن ووٚن اوٚن تہِ پَروَردِگارَن سورُے محمدَس اَندَر تِمَن ووٚن زوٚڑ تہِ پَروَردِگارَن سورُے محمدَس اَندَر لِہٰذا ییٚلہِ رِشتہٕ کوٚر وۄنۍ چھُ قۄران وَنان ہُن لِباسُ اللَّکُم وَأَنتُم لِباسُ اللَّہُن یہِ بٔچی چھِ بَنان ییٚمِس لٔڑکَس لِباس یہِ لٔڑکہٕ چھُ بَنان ییٚمِس بٔچی لِباس وۄنۍ چھُکھ رۄب دَپان وۄنۍ تھٲیزیو یہِ لِباس لٲگِتھٕے اَتھ لِباسَس پیٚیہِ کُنہِ ساتہٕ گرٛاے تہِ کَڑٕنۍ کُنہِ ساتہٕ ٹیب تہِ دِنۍ کُنہِ ساتہٕ پرٛٮ۪س تہِ کَرُن یِہوٚے گوٚو رِشتہٕ اَتھ رِشتَس منٛز یی کُنہِ ساتہٕ نشیٖبو فراز تہِ اَپ ڈاوُن تہِ مگر أکِس اَکھ بٔنۍزیو پَردٕ کَرَن وٲلۍ أکِس اَکھ بٔنۍزیو خیر خواہ بِہی خواہ أکِس اَکھ بٔنۍزیو محبتٕکۍ لَمحات پیش کَرَن وٲلۍ خٲر خٲہی ہِنٛدۍ لَمحات پیش کَرَن وٲلۍ تیٚلہِ چھُ رۄب فرماوان یُصلِح لَکُم اعمالَکُم تیٚلہِ کَرٕ بہٕ تُہنٛدٮ۪ن اعمالَن تہِ اِصلاح وَیَغفِرُ لَکُم ذُنُوبَکُم بیٚیہِ کَرٕ تُہنٛدٮ۪ن گۄنہَن تہِ مَغفِرَت وَمَن یُطِعِ اللّٰهَ وَرَسُولَهُ فَقَدْ فَازَ فَوْزًا عَظِيمًا یُس تہِ تۄہہِ منٛز پَتہٕ پَکہِ رۄبَس پَتہٕ پَکہِ رسول اللہ صلی اللہ علیہ وسلمَس تٔمِس دِی بٔڑ کامیٲبی پَروَردِگار أتھۍ سۭتۍ کَرو اِختِتام نِکاحَس چھِ ترٛےٚ چیٖز کامیٲبی کٔژ چیٖز ترٛےٚ چیٖز گۄڈنیُک چیٖز لِتَسْکُنُوا إِلَيْهَا یِمَن گژھِ مَردَس زَنہِ نِش سکوٗن دیُن پَروَردِگار زَنہِ گژھِ مَردَس نِش سکوٗن دیُن پَروَردِگار سورُے روٗمَس منٛز رۄب فرماوَن وَمِن آیاتِہِ اَن خَلَقَ لَکُم مِن أَنفُسِکُم اَدواجا میٛانٮ۪ن بَڑٮ۪ن نِشٲنٮ۪ن منٛز چھُ اَکھ بٔڑ نِشٲنی مےٚ کٔر مَردَس نِشی أمۍ سٕنٛز جورٕ پٲدٕ یہِ جورٕ تہٕ رِشتہٕ کَمہِ موٗجوٗب چھُ لہِ تَسکُنُوا إِلَيْهَا تاکہِ مَرد لَبہِ أمِس نِش سکوٗن وَجہ اَلہ بَینُکُم مَوَدہ یِمَن دۄن درمیان گژھِ محبتٕکۍ لَمحات یِمَن حٲصِل ترٛیٚیِم وَرحمہ یِمَن گژھِ أکِس اَکھ سَمجھنُک کِردار عطا یَتھ أسۍ وَنان چھِ میوٗچوَل اَنڈَرسٕٹینٛڈِنٛگ یِم گژھن أکِس اَکھ سَمجھِنۍ یِم گژھن أکِس سۭتۍ پیار کَرٕنۍ أکِس اَکھ سۭتۍ پیار کَرٕنۍ یِم گژھن أکِس اَکھ سۭتۍ محبت کَرٕنۍ یِہُنٛد لَو گژھِ آسُن ہمیشہِ اٮ۪کٹِو لَو یِم گژھن أکِس اَکھ سٮ۪ٹٕسفیکشَن دِنۍ ماٹِویشَن دِنۍ یِم گژھن أکِس اَکھ اَنڈَرسٕٹینٛڈ کَرٕنۍ یِہوٚے چھُ نِکاحُک مقصد اللہ تعالیٰ کٔرِن یَتھ نِکاحَس یِم سٲری مقاصِد عطا رب العالمین کٔرنو پنٛنِس خارو برکتَس اَندَر جاے رب العالمین کٔرنو خۄشحال لَمحات عطا کامیاب لَمحات عطا کامران لَمحات عطا ڈٮ۪کہٕ پوٗرٮ۪ر کٔرنو عطا یہِ رِشتہٕ بَنٲونو مُستحکم مضبوٗط خۄش آیِندٕ رِشتہٕ اَتھ رِشتَس کٔرنو محبتٕکۍ لَمحات عطا خۄشحٲلی ہِنٛدۍ لَمحات عطا کامیٲبی ہِنٛدۍ لَمحات عطا کَمرٲنی ہِنٛدۍ لَمحات عطا بٮ۪مار ٲسِتھ کٔرنو شِفایہِ کاملا شِفایہِ عاجِلا بیٚیہِ یہِ مسجِد بَناوَن والٮ۪ن بَنٲیِن جنت الفردوسَس اَندَر گَرٕ پَروَردِگار یَتھ مسجِدِ منٛز چھِ لۄکٹُے یوت جوان آز اوس مےٚ شوق بہٕ کَرٕ پنٛنہِ دَہانہٕ تۄہہِ گُزٲرِش رۄپیَس ۵۵۰۰۰ دِیِو مگر یَپٲرۍ چھُ ریناواری پٮ۪ٹھ بٮ۪مار اَکھ آمُت تٔمِس چھُ دۄشوَے کِڈنی فیلیَر چھُ سُہ ۴۰ لَچھ رۄپیہِ چھُس لَگان کۭتیٛاہ وٕنۍکٮ۪س چھُ یِمو گُزٲرِش کٔرمٕژ تُہۍ تٔمِس بٮ۪مارَس کَرو مَدَد کَرہوسا کَرہوس مَدَد
اگر أسۍ کَرہوس مَدَد اَسہِ کَرِ اللہ تعالیٰ بٮ۪مارِ نِش آزٲدی عطا اِنشاء اللہ، بٮ۪ماریو نِش کَرِ اَسہِ آزاد پَروَردِگار، سٲری کٔرۍزیو أمِس بٮ۪مارَس مَدَد، بیٚیہِ اگر یَتھ مسجِد تہِ کٔرِو ییٚمِس یہِ طاقت آسِوٕ، کیٛازِ یہِ مسجِد چھِ واریاہ وٕنہِ باقٕے تعمیٖر تھاوان، یَتھ مسجِد چھُ وِزِ وِزِ اَسہِ معاونت کَرٕنۍ، تُہۍ تہِ کٔرۍزِہوس معاونت، أسۍ تہِ کَرہوس معاونت، رۄب العالمیٖن کَرِو خیر و برکتَس اَندَر جاے، رۄب العالمیٖن کٔرنو سارنی مُسلمانَن جٲیِز حاجات روا، یِم کاغذ دِ حظ یوٗرۍ، اللہ تعالیٰ کٔرنو رٕژر تہٕ خیر کٔرنو عطا، کامیٲبی تہٕ کَمرٲنی کٔرنو عطا، اللہ تعالیٰ کٔرنو تۄہہِ سارنی مُسلمان، بیٚیہِ چھِ یہِ چھا گُزریومُت راتھ غلام محمد میٖر چھُ خاجہِ باغ تیلہٕ بَل گُزریومُت، رۄب کٔرنَس قبر پَرنور، لحد کٔرنَس پَرنور تُہنٛدٮ۪ن، آ تہٕ بیٚیہِ چھِ اَکہِ ہمشیرَن اَسہِ 500 رۄپیہِ سوٗزمٕتۍ اولادِ صالح خٲطرٕ، حُکُم پَروَردِگار بے اولادَن کَر اولادِ صالح عطا، أمِس ہمشیرَس تہِ کَر اولادِ صالح عطا، تۄہہِ سارنٕے کٔرنو اللہ تعالیٰ خیر و برکتَس اَندَر جاے، کامیٲبی تہٕ کَمرٲنی اَندَر کٔرنو جاے، رٕژرَس تہٕ خیرَس اَندَر کٔرنو جاے، رۄب العالمیٖن دیٖنو ہمو تہٕ غمو نِش نجات، پریشٲنیو نِش دیٖنو نجات، أسۍ کَرو عبدالحمیٖد صٲب سٕے یِم ولی محترم چھِ بٔچی ہِنٛدِ طرفہٕ یِمنٕے کَرو أسۍ گُزٲرِش، عبدالحمیٖد شیخ صٲب ولد غلام نبی شیخ صٲب ساکِنے اقبال مالا تیلہٕ بَل شالیمار سرینگر، رۄب سٕنٛدِ یَسنہٕ سۭتۍ پیغمبر کریٖم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس سۭتۍ چھِ أسۍ صفیہ حمید سُنٛد نفٕظ تامَتھ روٗز یُکُن، صفیہ حمید سُنٛد نفٕظ چھِ أسۍ اعجاز احمد بخشی صٲب نِس نفظَس اَندَر، پیوٕز مہر بصوٗرت نقدُ زیورات 2,33,000 رۄپیہِ بخشان، تُہۍ چھُوا بخشان یِمَن الحمدُاللہ، یِم تۄہہِ سۭتۍ زٕ گواہ محمد مقبوٗل شیخ صٲب تہٕ جہانگیٖر احمد شیخ صٲب، تُہۍ چھُو حظ گواہ الحمدُاللہ، وۄنۍ کَرو گُزٲرِش یُس لٔڑکہٕ سٕنٛدِ طرفہٕ ؤکیٖلہِ محترم چھُ یِہُنٛد ماما جان فاروق احمد رشی صٲب ولد غلام محمد رشی صٲب ساکِنے صفا پورہ بانڈی پورہ، رۄب سٕنٛدِ یَسنہٕ سۭتۍ پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس سۭتۍ، ولی محترم سٕنٛدِ وِلایتہٕ سۭتۍ، شاہِدینَن شادَس سۭتۍ تہٕ باقٕے مُسلمان حاضری اَندَر چھِ أسۍ صفیہ حمید سُنٛد نفظ اعجاز احمد بخشی صٲب نِس نفسَس اَندَر بیوٕز مہرِ مذکوٗرہ بخشان، تُہۍ چھُوا صفیہ حمید سُنٛد نفظ اعجاز احمد بخشی سٕنٛدِ نفسہٕ خٲطرٕ قبوٗل کَران، تُہۍ چھُوا قبوٗل کَران الحمدُاللہ، یِم تۄہہِ سۭتۍ زٕ گواہ عبدالرشیٖد بخشی صٲب تہٕ غلام رسول بخشی صٲب، تُہۍ چھُو حظ گواہ الحمدُاللہ رب العالمین والعاقبۃ للمتقین والصلاۃ والسلام علی سید الانبیاء والمرسلین نبینا محمد وآلہ وصحبہ ومن تبعہم بإحسان الی یوم الدین وصلی اللہ علی النبی الکریم والسلام علیکم ورحمۃ اللہ وبرکاتہ، چونکہ یِمو کٔر مےٚ حوصلہٕ افزٲیی ییٚتھَنَس، مگر مسجِد چھِ واریاہ ییٚتہِ ضروٗرت، لہذا یہِ کَرو مسجِدے پیش، رۄب کَرٮ۪کھ خیر و برکتَس اَندَر جاے، اللہ تعالیٰ کَرِوٕ تۄہہِ تہِ رٕژر، یِمَن تہِ کَرِ رٕژر عطا، والسلام علیکم ورحمۃ اللہ وبرکاتہ۔